جزاک اللہ الخیر۔ مجلسِ نکاح چھِ منعقد سپدان از مورخہ 19 ربیع الاول 1444 ہجری، بمطابق 16 اکتوبر 2022 عیسوی، آتھوارِ دۄہ، در دولت خانہ محمد رمضان گنایی ولد غلام قادر گنایی، ساکنہ گونڈِ پناہ، خان صاحب، بڈگام۔ مجلس چھِ مہراز سٕنٛدِ طرفہٕ اصالتاً اور منکوحس مہرنہِ ہٕنٛدِ طرفہٕ چھِ تسٕنٛدۍ وکیل اور زٕ شٲہد برونٛٹھ کنٮ۪تھ موجود۔ فریقین چھِ اکھ أکِس برونٛٹھ کنٮ۪تھ وٕنکیٚنس۔ یِم چھِ تنویر احمد بٹ ولد عبدالغنی بٹ، ساکنہ کۄلہامہ، بیٖروہ، بڈگام، یِم چھِ ناکح۔ منکوحہ چھِ ریحانہ اختر، دختر محمد رمضان گنایی، ساکنہ گونڈ پناہ، خان صاحب، بڈگام۔ وکیل منکوحہ سٕنٛدِ اجازت اور ناکح تنویر صٲب، تُہنٛدِ طرفہٕ چھا نکاح پرنس اجازت؟ یِتھ پٲٹھۍ چھُ شہرتن یِوان اعلانِ نکاح کرنہٕ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ الحمد للہ، الحمد للہ نحمده ونستعینه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ونسأل الله أن يجعلنا ممن يطيعه ويطيع رسوله ويتبع رسوله ويتبع رضوانه ويجتنب سخطه، فإنما نحن به وله. أما بعد، فقد قال الله تبارك وتعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فانكحوا ما طاب لكم من النساء. وعن عائشة رضي الله تعالى عنها قالت أن رسول الله صلى الله عليه وسلم قال: أعلنوا هذا النكاح واجعلوا في المساجد واضربوا عليها بالدفوف. وقال الله تبارك وتعالى في شأن حبيبه الكريم في ورد سورة الأحزاب: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. قال بوصيري محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا رب بالمصطفى بلغ مقاصدنا، واغفر لنا ما مضى يا واسع الكرم، ومن تكن برسول الله نصرته عند القل سد في جامع تجم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث العمم. ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان ذي الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين أن الحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله. صلاة وسلاما عليك يا حبيب الله. صلاة وسلاما عليك يا سيدي يا رحمة للعالمين. وعلى آلك وأصحابك يا سيدي يا شفيع المذنبين. چشم مست عجبے، زلف دراز عجبے، می پرست عجبے، فتنہ طراز عجبے۔ بوالعجب حسن و جمال و خط خال و گیسو، سرو قد عجبے، قامت ناز عجبے۔ بحر قتلم چو کشت گہ شوم بہ سر بہ سجود، او بہ ناز عجبے، من بہ نیاز عجبے۔ ییٚتٮ۪تھ بِہِو تُہۍ تٔکیَس سۭتۍ۔ بِہِو، ژٕ بِہِو، تُہۍ بِہِو تٔکیَس سۭتۍ، تُہۍ ییٚمِس، یہِ چھُ بُزرگ پَہَن۔ بعد حمد ذات پاک حضرت اللہ جل شانہ، بعد نعت مصطفیٰ صلی اللہ علیہ وسلم، کہِ وقتٕچ کمی چھِ دامن گیٖر، سپدے مہراز سٕنٛدِ طرفہٕ مےٚ فرمٲیش نعت پرنس۔ بہرحال، عادل صٲبن کٔر سٲرٕے کمی انشاءاللہ پوٗرٕ۔ کم قلیل وقتس اندر اگر ہیٚچھو کانٛہہ کتھ شریعتٕچ، سۄے چھِ بہتر۔ ٹاٹھو عزیزو، رب العالمینس کُن چھُ بے حد حمد و ثنا، ییٚمۍ پروردگار کریمن أسۍ ییٚتٮ۪تھ جمع کٔرۍ اور یتھ عظیم مجلس اندر ییٚمیُک تاکید کوٚر خود بذات حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمہِ مجلس ہٕنٛز ٲسۍزیو تشہیٖر کران۔ بغٲر کانٛہہ تمہیٖد سیٚدِ سیوٚد کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ کینٛہہ گُزٲرِشات پیش۔ مےٚ پٔر تۄہہِ برونٛٹھ کنہِ اکھ آیہِ کریمہ، سۄ تہِ جزوی طور۔ رب العالمین فرماوان اتھ آیتس اندر، فرماوان، "فانکحوا ما طاب لکم من النساء"۔ مردن چھُ خطاب کران ذاتِ پاکہِ حضرت، فرماوان، تُہۍ کٔرِو نکاح مستوراتو منٛز یُس تۄہہِ خۄش کرِ۔ مستوراتو منٛز کٔرِو نکاح یۄس تۄہہِ خۄش کرِ۔ زُوَن ہٕنٛز خیال تھٲیزیو، بالخصوص نوجوان۔ اکہِ اَندٕ چھُ فرمان الہی، فرماوان پروردگار کریم، تُہۍ کٔرِو "فانکحوا ما طاب لکم من النساء"، عورتوں میں سے جو آپ کو خوش لگے، جو آپ کو اچھی لگے، اس سے نکاح کرو۔ امہِ آیتُک دوٚیِم جُز، مثنیٰ و ثلاث و رباع، دۄن سۭتۍ تہِ اجازت، ترٛٮ۪ن سۭتۍ تہِ اجازت، ژورن سۭتۍ تہِ اجازت۔ سبحان اللہ۔ مگر سٲری فرماوان پروردگار کریم، مگر خبردار، "فإن خفتم"، اگر امہِ پتن ہٮ۪س تھٲوزِ، یہِ نہٕ عدل کرنس منٛز فرق گژھِ، اگر گژھِ یہِ نہٕ اتھ منٛز، تیٚلہِ کیٛاہ گوٚو؟ "فواحدة"، تیٚلہِ چھُ بہتر اکٕے، تیٚلہِ چھُ بہتر اکٕے۔ بہرحال، پروردگار کریمن فرمو، تُہۍ کٔرِو نکاح مستوراتن سۭتۍ، یِم تۄہہِ خۄش کرن۔ وۄنۍ چھُ امہِ سۭتۍ باسہِ جوانس، ظٲہرا چھےٚ مےٚ یلگی، باغ ڈورا ترٲوٕکھ یلہٕ، ہسا وۄنۍ ییٚمِس سۭتۍ ژےٚ خۄش گژھی تہٕ تس سۭتۍ نیر ژٕ۔ أمِس کیٛاہ چھُ خۄش گژھان؟ نہ، یہِ چھُنہٕ ژےٚ تام چانہِ زندگی ہُنٛد فٲصلہٕ کرُن کینٛہہ۔ یہِ چھُ طے چانہِ زندگی ہُنٛد فٲصلہٕ کرِ جناب محمد رسول اللہ۔ چھُ حیٲتی کتھ چیٖزس چھِ ونان۔ پروردگار کریم چھُ اعلان کران، ذاتِ پاکہِ حضرت فرموو، نکاح کٔرِو یَس تۄہہِ خۄش کٔرِو۔ مگر تٔمۍ چھُ یہِ اعلان امہِ برونٛٹھ تہِ کوٚرمُت۔ پروردگار کریمن فرمووُن، اکہِ ساتن کوٚرُن اعلان، اقیموا الصلاۃ، اے میانیو بندو، نماز کٔرِو ادا، نماز پٔرِو، نماز پٔرِو۔ یہِ چھُ پروردگار کریم سٕنٛدِ طرفہٕ حکم نامہٕ جٲری گژھان، آپ نماز پڑھو۔ مگر یورٕ أسۍ کتھ چیٖزس ونہو أسۍ نماز؟ أسۍ کتھ ونو نماز؟ کِتھ پٲٹھۍ چھِ ادا کرٕنۍ؟ یہِ کُس ہیٚچھنایہِ؟ پروردگار کریم پانہٕ چھُ نماز وماز پران۔ اَسہِ دوٚپُن نماز پٔرِو، مگر أسۍ کِتھ پٲٹھۍ پرو نماز؟ دوٚپُن، یہ میری ذمہ داری نہیں ہے۔ مےٚ ووٚنمَے نماز پر، نمازِ ہُنٛد طریٖقہٕ ہیٚچھنایہِ جناب محمد عربی صلی اللہ علیہ وسلم۔ کائناتُک نبی حضرت رحمت للعالمین سپدے کھڑا، فرمو أمۍ نازنیٖن پیغمبرن، فرمووُن، صلوا کما رأیتمونی اصلی۔ اے میانیو یارو تہٕ اے میانیو صحابیو، تم لوگ میری طرف دیکھو، مےٚ کُن تھٲیِو نظر، یہِ بہٕ کرٕ تی کٔرۍزیو تُہۍ تہِ، تٔتھۍ چھِ نماز ونان۔ کائناتٕکۍ نبیَن تُلۍ پنٕنۍ دستِ مبارک تھوٚد، فرمووُکھ، یہِ گوٚو تکبیٖرِ تحریمہ تہٕ گوٚو تکبیٖرِ تحریمہ۔ ییٚلہِ پنٕنۍ دستِ مبارک گٔنڈِتھ روٗدۍ کھڑا تہٕ گوٚو قیام تہٕ گوٚو قیام کھڑا۔ پتہٕ آیہِ کۄٹھٮ۪ن پٮ۪ٹھ تہٕ دوٚپُکھ، یہِ ہسا گوٚو رکوع۔ پتہٕ ترٛووُکھ جبیٖنِ مُقدس زٔمیٖنس پٮ۪ٹھ تہٕ یہِ ہسا گوٚو سجدٕ۔ پتہٕ ؤتھۍ سجدٕ پٮ۪ٹھ تہٕ یہِ ہسا گوٚو جلسہٕ۔ پتہٕ ؤتھۍ بیٚیہِ سجدس منٛز، پتہٕ ؤتھۍ بیٚیہِ تہٕ یہِ ہسا گوٚو تشہد۔ سمجھ چھُوا یِوان؟ یہِ ترتیٖب ہیٚچھناوان چھُ جناب محمد عربی صلی اللہ علیہ وسلم۔ پروردگار کریم سٕنٛز کٲم چھِ اعلان کرُن۔ فرمووُن، نماز پرو، مگر طریٖقہٕ گوٚو سُے یُس ہیٚچھنایہِ جناب رسول اکرم صلی اللہ علیہ وسلم۔ بدل طریٖقہ زن کڑا وتھ کانٛہہ نمازِ، کانٛہہ شارٹ کٹا کڑوس وتھاس بدل، نہیں چلے گا۔ کیازِ؟ اعلان گوٚو تٔمۍ سُنٛد، ہاں، تس سٕنٛدِ طرفہٕ اعلان۔ تھیوری قرآن مجیدس منٛز آو، پریکٹیکل ییٚلہِ ژےٚ کرُن چھُے، پریکٹیکل ہٲیی ژےٚ جناب رحمت لل۔ پروردگار کریمن فرموو، ایتاء الزکوٰۃ، دِیِو سا زکوٰۃ، حق اللہ، عشر، زکوٰۃ۔ مگر پروردگار کریم کس دِمو، کمہِ اعتبار دِمو، کمہِ مقدار دِمو؟ فرمووُن، مےٚ اوس اعلان کرُن، مقدار کرِ طے میون پایہِ بوٚڑ پیغمبر۔ ہاں، کمہِ طریٖقہٕ چھُ دیُن، کس چھُ دیُن، یہِ کرِ طے میون رحمتُک تاجدار۔ ییٚلہِ أمۍ کائناتٕکۍ نبیَن فرموو، ہسا زکوٰۃ کس لگہِ، صدقات کٔمِس لگن، عشر کتھ لگہِ، یِمو دِژ اکھ ترتیٖب، اکھ فہرست بنٲوِتھ۔ ییٚلہِ أمۍ کائناتٕکۍ نبیَن یہِ بنوو، یہِ فہرست بنوو، یہِ ترتیٖب بنٲو، پروردگار کریمن کٔر یِہے ترتیٖب ایکسپٹ۔ فرموو أمۍ نازنیٖن پیغمبرن، ہسا ژےٚ چھُے رۄپیہِ 100، امہِ منٛز گٔیے 97 ژےٚ، مگر ڈاے دِژ امہِ منٛز زکوٰۃ۔ گوٚو ڈاے، ییٚمہِ کائناتٕکۍ نبیَن کوٚر یہِ اکھ مقدار طے، یی مون گٔے رۄبہٕ سُنٛد اوس حُکمٕے یوتن، مگر عملی جامہٕ لٲگنس بُتھِ جناب رسول اکرم صلی اللہ علیہ وسلم۔ پروردگار کریم ٲسۍ فرماوان، وصوم رمضان، ماہِ رمضانس روٗزِو روزدار۔ سمجھ چھُوا یِوان؟ قرآن مجیدس منٛز رۄب فرماوان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ پروردگار فرماوان، تُہۍ روٗزِو روزدار، ماہِ رمضانس منٛز روٗزِو روزدار۔ وۄنۍ چھُ مسلہٕ، ییٚلہِ أسۍ ووٚنُکھ ماہِ رمضانس منٛز روٗزِو روزدار، ییٚتہِ ٲسۍ تِم لُکھ یا وٕنکیٚنس تہِ چھِ، یِمن نیٹھس چھُ ژونٛگ دزان۔ أسۍ دپو أسۍ روزو کھۄفتن پٮ۪ٹھ صُبحٕچ نٮ۪مازِ تام، راتس روزہو روزدار۔ سمجھ چھُوا یِوان؟ تٔمۍ کوٚر اعلان روزدار روٗزِو، یہِ ووٚنُن نہٕ کتہِ پٮ۪ٹھ کوٚت تام روٗزِو۔ یہ جو تو روزہ رکھتا ہے from dawn to dusk، طلوع آفتاب سے غروب آفتاب تک، یہِ ووٚننَے نہٕ خۄدایَن کینٛہہ، یہِ ووٚننَے رسوٗلِ خۄدایَن۔ یہِ ووٚن کائناتٕکۍ نبیَن، فرمووُکھ، یٔسۍ کرو روزدار روزو آفتاب کھسنہٕ پٮ۪ٹھ آفتاب لوسنس تام۔ اگر یہِ وقت متعین کوٚر، اگر یہ وقت اس طے کیا، یہ میرے مصطفیٰ کریم صلی اللہ علیہ وسلم نے کیا۔ پروردگار کریمن کریو نہ اعلان، سُہ چھُ روزدارٕے، سُہ چھُ ہمیشہِ، سُہ نہ چھُ کھٮ۪وان کینٛہہ، نہ چھُ چٮ۪وان کینٛہہ، نہ چھُ نٮ۪مازٕے پران، نہ چھُ زکاتٕے دِوان۔ سمجھ چھُوا یِوان؟ سُہ چھُ یِمو ساروی چیٖزو نِش بے نیاز۔ از چھُ پروردگار یُتھُے بیٛاکھ اعلانہ کران، فرمان، "فانکحوا ما طاب لکم من النساء"، مستوراتو منٛز کٔرِو نکاح، ییٚمِس سۭتۍ خۄش کَرِوٕ۔ پروردگار کریمہ، کٔمِس سۭتۍ گژھِ خۄش کرُن؟ رب العالمین فرمان، یہِ گٔے نہٕ میٛٲنۍ کٲم، مےٚ اوس اعلان کرُن، اتھ ولہِ وۄنۍ عملی جامہٕ۔ کس سۭتۍ گژھی ژےٚ خۄش گژھُن، کس سۭتۍ گژھکھ ژٕ نکاح کرُن، یہِ کرِ طے جناب رسول اکرم صلی اللہ علیہ وسلم۔ اسہِ چھُ پنُن حبیب سوٗزمُت کائناتس، اسہِ چھُ پنُن حبیب مبعوث کوٚرمُت فقط امی غرضہٕ، یہِ کرِ ژےٚ رہبری تہٕ رہنمٲیی زندگی ہٕنٛدِس پرٛٮ۪تھ قدمس پٮ۪ٹھ۔ پانہٕ چھُس لم یلد ولم یولد، نہ چھُس نکاحٕے، نہ چھُس زامتُے کٲنٛسہِ، نہ زیٚوِسٕے کانٛہہ۔ سمجھ چھُوا کانٛہہ؟ یہِ طریٖقہٕ ہیٚچھناوِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ تگہِ أمِسٕے ہیٚچھناوُن۔ أمِسٕے کپایہِ بٔڑِس پیغمبرس۔ ہیٚنٛدۍ چھِ نارٕ ٹٲکِس أنٛدۍ أنٛدۍ نژان، تَمہِ سۭتۍ سُہ، تِم چھِ تٔتھۍ وَنان خانٛدر۔ عیٖسٲے وَنہٕ ہن، أسۍ تہِ چھِ کران۔ تِم ہٮ۪کن نہٕ دعوٕے کٔرِتھ، حضرت عیٖسیٰ علیہ السلامن کوٚرُے نہٕ۔ گوٚو، اگر یہِ ترتیٖب ہیٚچھنٲے، چٲنۍ تہٕ میٛٲنۍ پایہِ بٔڑۍ پیغمبرن کٔرۍ یکے بعد دیگرے 11 ازواج مطہرات۔ 11 ازواج مطہرات۔ توٚتانۍ ٲس نہٕ یہِ آیت نٲزِل گٔمٕژ کینٛہہ، مثنیٰ و ثلاث و رباع، دۄن سۭتۍ، ترٛٮ۪ن سۭتۍ، ژۄن سۭتۍ۔ توٚتانۍ ٲس یَلہٕ گی، کائناتٕکۍ نبیَن ٲسۍ 11، اور بعض رِوایتَن منٛز چھُ آمُت 13 نکاح کٔرۍ کائناتٕکۍ نبی صلی اللہ علیہ وسلم۔ وۄنۍ کس سۭتۍ گژھِ نکاح کرُن؟ پروردگارن فرمو، یُس ژےٚ خۄش گژھی۔ مگر چون خۄش گژھُن کیٛاہ گوٚو؟ میٲنِس جوانس گوٚو سُے خۄش، یا أمۍ وٕچھ کٲنٛسہِ کورِ رۄنہِ لٲگِتھ گۄڈن، یہِ گوٚو أمۍ سٕے پتہٕ پتہٕ دربدر۔ میانہِ کورِ گژھِ کس سۭتۍ کرِ نکاح؟ أمِس گوٚو سُہ خۄش، أمۍ وٕچھ آبہٕ کنگنیا وٲلِتھ جوان تہٕ یہِ درٛاے أمۍ سٕے پتہٕ پھِرٲرۍ۔ أتی گژھِ خۄش گژھُن؟ نہ، خۄش گژھِ تی گژھُن، ییٚمۍ فرمو کائناتٕکۍ نبی حضرت رسول اکرم۔ واہ واہ، واہ واہ۔ ناظرین، پیغمبر صلی اللہ علیہ وسلم مسجد نبوی اندر، صحابہ کبار چھِ أنٛدۍ أنٛدۍ بِہِتھ، یِم چھِ پروانہٕ وار کتھ کٔرِتھ، والضحیٰ رویس نظرِ۔ کائناتٕکۍ نبیَن فرمو دورانِ خطاب، فرموکھ، اے میانیو یارو، غور سان بوٗزِو یہِ کتھ، فرموکھ، میرے یارو، میرے عزیزو، میرے جانثارو، خیال رکھو، گندگی کے ڈھیر پر اگنے والے سبزے سے اجتناب کرو۔ خیال تھٲیزیو۔ کائناتُک نبی فرماوان، اے میانیو یارو، اگر کُنہِ جایہِ غلاظتُک ڈھیر آسہِ، ژھۄٹہٕ ڈھیر آسہِ پتھر، گندگی ہُنٛد ڈھیر آسہِ، یہِ چھُ گامن منٛز، ہا چھُ سمجھُن یہِ کتھ سہل۔ کُنہِ جایہِ آسہِ ژھۄٹہٕ ڈھیر ترٛوومُت، اتھ چھُ گاسہٕ زٮ۪وان، اتھ چھُ درٛمُن زٮ۪وان، چھُس حض؟ اتھ چھُ زیادٕ زٮ۪وان، اتٮ۪تھ چھُ زور تہِ آسان سخ۔ فرمو کائناتٕکۍ نبیَن، ادٕ اوکُن ٲسۍزیو نہٕ گژھان کینٛہہ۔ ژھۄٹہٕ ڈیرس پٮ۪ٹھ یتھ گاسہٕ آسہِ زامُت، پوش آسن، پوش تہِ ہٮ۪کن اتھ پٮ۪ٹھ ٲسِتھ، اوکُن گژھِ نہٕ گژھُن۔ صحابہ کبار لٔگۍ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ حض گٔژھ تفصیٖل، اسہِ حض آیہِ نہٕ سمجھ کتھ، اسہِ حض آیہِ نہٕ کتھ سمجھ۔ یہِ کیٛاہ گوٚو غلاظتُک ڈیر؟ پٮ۪ٹھٕ آسٮ۪س درٛمُن، پٮ۪ٹھٕ آسنس پوش، پٮ۪ٹھٕ آسٮ۪س سبزار۔ کائناتُک نبی فرماوان، یہِ گٔے میانہِ اُمتٕچ سۄ کوٗر یا سُہ لڑکہٕ ییٚمِس صوٗرتس تہٕ سیٖرتس منٛز تضاد آسہِ، ییٚمِس شکلہِ تہٕ سُہ سیٖرتس تضاد آسہِ، ہاوُن آسہِ اکھ، مگر أنٛدروٗن آسہِ اکھ، ظٲہِر آسہِ اکھ، پوشیٖدٕ آسہِ اکھ، بیروٗن آسہِ اکھ، أنٛدروٗن آسہِ اکھ۔ سمجھ چھُوا یِوان؟ یہِ نیٚبرٕ تہٕ أنٛدرٕ آسہِ، تتھ آسہِ پانہٕ ؤنۍ تضاد۔ یعنی یہِ لُکھ وٕچھان آسن، أنٛدرٕ آسہِ نہٕ تہِ کِہیٖنۍ۔ نیٚبرٕ آسہِ باسان بڑٕ شوٗبدار شکل چھےٚ۔ یعنی کائناتٕکۍ نبیَن کوٚر دو ٹوک لفظوں میں بتا دیا، اے میری امت کے جوانو، شکل و صورت پہ نہ جانا۔ یہِ نہٕ شکلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ دربدر گژھکھ۔ شکلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ ٲسۍزیو نہٕ نکاح کران، سیرت کِس بُنیادس پٮ۪ٹھ ٲسۍزیو وٕچھان، اخلاق ٲسۍزیو وٕچھان، اطوار ٲسۍزیو وٕچھان، وۄتھُن بِہُن ٲسۍزیو وٕچھان۔ یہ مت دیکھنا، بلکہ فرمووُکھ، نکاح کٔرِو، مگر ترجیح دِژ کائناتٕکۍ نبیَن دیندٲری ہٕنٛدِس بُنیادس۔ فرمووُکھ، تُہٕنٛدِس نکاح کرنس چھِ ژور وجہ، مگر تُہۍ چھِو کران شکلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ، ہتسا یہِ کورٮ۪ن چھےٚ خوٗبصوٗرت، یہِ لڑکہٕ چھُ خوٗبصوٗرت، اتھ بُنیادس پٮ۪ٹھ گوٚو نکاح، یا چھُ کران مالدٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ، یہِ کوٗر چھےٚ مُلٲزِم، لڑکہٕ چھُ مُلٲزِم، مال چھُ سٮ۪ٹھاہ، بزنس وول چھُ، اتھ بُنیادس پٮ۪ٹھ چھُ نکاح گژھان۔ نتہٕ چھُو کران تُہۍ حسب و نسبہٕ کِس بُنیادس پٮ۪ٹھ، ہتسا بڑِ گرُک چھُ، بڑٮ۪ن مٲنوٮ۪ن سۭتۍ چھُ وۄتھُن بِہُن، منسٹرن سۭتۍ چھُ وۄتھُن بِہُن، اتھ بُنیادس پٮ۪ٹھ چھُ نکاح گژھان۔ فرمووُکھ، یِمن ٲسۍزیو نہٕ ترجیح دِوان، تُہۍ ٲسۍزیو وٕچھان دیندٲری کۭژاہ چھس، دیندٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ گژھن تُہنٛدۍ نکاح کرٕنۍ۔ سبحان اللہ، سبحان اللہ۔ بہرحال، أتھۍ نکاح مجلس منٛز چھِ وٕنکیٚس تُہۍ تہٕ بہٕ باقاعدہ آیات۔ سبحان اللہ۔ وۄنۍ ییٚلہِ أسۍ وٕچھان چھِ نکاح چھِ سپدان، از چھُ عام طور اکھ ضرب المثل اکھ سٲنِس سماجس منٛز قرآنس پرلل بیٛاکھ اکھ کتھا چلان۔ ییٚلہِ تہِ کٲنٛسہِ خانٛدر کٔرِتھ جوانس پرٛژھو، ییٚمِس خانٛدر کٔرِتھ آسہِ، تٔمِس وَنہِ کانٛہہ اَنہور لٔڑکہٕ، دَپٮ۪س، "خانٛدر کیٛاہ؟ یہِ خانٛدر کٔرِتھ کیٛاہ چھُے باسان؟" اورٕ چھُ یہِ واپس جواب دِوان، دَپان چھُس، "یہِ چھُ اَمہِ پتہٕ زحمت۔" یہِ چھُ وَنان، یہِ چھُ أمِس تِتھ پٲٹھۍ کران گایِڈ، اَدٕ سا کِہیٖنۍ مہٕ بوز، خانٛدر پتہٕ گوس پریشان، خانٛدر پتہٕ چھِ، یہِ چھےٚ پریشٲنی۔ اَمہِ اعتبارٕ یہِ چھُ أمِس جوانس، أمۍ سُنٛد یہِ ذہن کران یہِ مُلوث اَتھ کتھِ منٛز، گویا کہِ خانٛدر کٔرۍ زِ نہٕ۔ ہے، یوٚتانٮ۪تھ دَپان چھِ، ژٕ چھُکھ وٕنکیٚس لنجہِ پٮ۪ٹھُک بُلبُل، یہِ خۄش گژھی تہِ چھُکھ کران، مےٚ بنہِ نہٕ کرُن۔ کیازِ کورٹن چھُ خانٛدر کوٚرمُت۔ یاد گژھِ تھاوُن، یِم چھِ سٲری کفریہ کلمات۔ یِم سٲری چھِ کفریہ کلمات۔ یِمن متعلق فرمو پروردگارن قرآن مجیدس منٛز، "ان تحبط اعمالکم وانتم لا تشعرون"۔ چانٮ۪ن عملن آسہِ سوٗر گوٚمُت، پَیی لگی نہٕ۔ کیازِ پروردگار فرماوان نکاح کٔرِو۔ کائناتُک نبی، ام المومنین عائشہ صدیقہ، مےٚ پوٚر حدیث بخاری، ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، کائناتٕکۍ نبیَن فرمووُکھ، "اعلنوا هذا النکاح"، نکاح کٔرِو، اَمیُک ٲسِو تشہیٖر کران، اعلان ٲسِو کران، "واجعلوا فی المساجد"، بہتر گٔیا مسجدو پٮ۪ٹھ، ہاں، "واضربوا علیہا بالدفوف"، نکاح کٔرِتھ ٲسۍزیو ڈف وایان۔ سبحان اللہ۔ سبحان اللہ۔ صحیح بخاری، صحیح مسلمس اندر چھُ امام بخاری، امام مسلمن اکھ اکھ باب اوٚنمُت الگ۔ ہاں، اتھ منٛز باب اوٚنمُت نکاحس منٛز باب الدفوف، ڈف واینس پٮ۪ٹھ۔ سبحان اللہ۔ گویا کہ تشہیٖر کٔرِو، شٲدیانہٕ کٔرِو، مسرت کٔرِو۔ اتھ چھُو خۄش خۄدا تہٕ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم۔ امِچ مہ ٲسِو جوانن کران نفرت کینٛہہ۔ وۄنۍ کیازِ چھِ یہِ نفرت یِوان کرنہٕ؟ اتھ چھُ وجہ۔ کیازِ پرٛٮ۪تھ کُنہِ چیٖزس چھُ اکھ آسان اتھ بُنیاد اکھ۔ کیازِ ہمیشہِ گژھِ گژھُن روٗٹ وٲڈسس پٮ۪ٹھ، بُنیادس پٮ۪ٹھ۔ یعنی از نکاح گژھان چھِ، امہِ سۭتۍ کیٛاہ چھُ گژھان؟ زٕ چیٖز چھِ گژھان پتہٕ۔ سُہ گوٚو پانہٕ، سُہ چھُ اِنسانس تانٮ۪تھ خرافات پٲدٕ کرٕنۍ۔ یِتھ پٲٹھۍ سادگی سان تہِ چھِ نکاح گژھان۔ سادگی سان چھِ گژھان۔ اَسہِ تھوٚو زیادٕ پہن، تھوٚو اَسہِ خیال، ہسا اِسراف چھُ گژھان، سال چھُ یِوان رَننہٕ۔ سمجھ چھُوا یِوان؟ سال چھِ رَنان۔ بہٕ چھُس دَپان، برونٛٹھ ٲسۍ توتہِ ہونٮ۪ن أڈجہِ بَچان، آز چھَنہٕ تِم تہِ بَچان، تِم تہِ چھِ ٹھیلَن بَران۔ اس میں اسراف کہاں ہے؟ آز چھُنہٕ ہونٮ۪ن سُم بَچان لاسٹَس۔ وۄنۍ کیٛاہ چھُ گژھان ییٚمہِ سۭتۍ؟ یوٚتانۍ اکھ اِنسان، اتھ منٛز چھِ زٕ چیٖز گژھان خانٛدرٕ پتہٕ، یا گژھِ حقوٗقن ہٕنٛز پاسدٲری، یا گژھِ حقوٗقن ہٕنٛز، نتہٕ گژھِ حقوٗقن ہٕنٛز پامٲلی۔ یوٚتانۍ پاسدٲری گژھِ، توٚتانۍ چھُ رِشتہٕ میٹھان، توٚتانۍ چھُ اتھ لذت، توٚتانۍ چھُ اتھ میچھر۔ یانۍ حقوٗق چھِ پامال گژھان، یانۍ حقوٗق چھِ پامال گژھان، فساد چھُ وۄتھان۔ تیٚلہِ چھِ وٕنکیٚنَس عام طور ڈومیسٹک وایلنسز یِمن أسۍ وَنان چھِ، گرن منٛز تنازٕ، بٲژن منٛز تنازٕ، اکھ أکِس سۭتۍ نہٕ کتھٕے کران، مول نہٕ نیٚچوِس وٕچھٲنی، پرٛٮ۪تھ کانٛہہ پننِس کمرس منٛز بتہٕ نیاوان۔ وجہ چھُ آسان، حقوٗقن چھِنہٕ پاسدٲری گژھان کینٛہہ۔ حقوٗقن ہٕنٛز پاسدٲری کیٛاہ گٔے؟ یہِ ژےٚ شریعتن ڈیوٹی دِژنَے، تہِ کر۔ یہِ ژےٚ شریعتن ذمہٕ دٲری تھٲونَے، سۄ کر۔ اے میانہِ تنویٖر صٲبا، یاد تھٲیزِ، یۄس ژےٚ شریعتن ذمہٕ دٲری کھٲجنَے، أزکہِ پٮ۪ٹھ اتھ پٮ۪ٹھ روٗزِ تیار ژٕ۔ کیٛازِ؟ وٕنیُک تانۍ اوسُے ژےٚ حقوق الوالدین، مٲلِس ماجہِ ہٕنٛدۍ حقوٗق، وٕنیُک تانۍ ٲسی ژےٚ بیٚنٮ۪ن ہٕنٛدۍ حقوٗق، باین ہٕنٛدۍ حقوٗق، رِشتہٕ دارن ہٕنٛدۍ حقوٗق، حقوٗق خۄداے سٕنٛدۍ حقوٗق، ہمساین ہٕنٛدۍ حقوٗق۔ آز وٕنہِ ٲسی ژےٚ سمیمٕتۍ 60 تہِ ترٛکھ، آز کھٔتی ژےٚ اتھ ژور ترٛکھ بیٚیہِ۔ حقوٗق زوجین، وۄنۍ کیٛاہ بنے یہِ کوینٹل؟ سبحان اللہ، بے شک۔ آز ہُرے ژےٚ وزن، یُنہ ژٕ پگاہ یِمے ژور ترٛکھ تُلکھ، 60 ترٛکھ دِکھ دٲرِتھ۔ سمجھ چھُوا یِوان؟ اہن حظ، اہن حظ، بِلکُل۔ تہِ چھُے نۄقصان۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارَے پکناوٕ۔ سنبھٲلِتھ ترٛاوو قدم، سنبھٲلِتھ ترٛاوو قدم۔ نہ کرو مٲلِس ماجہِ ہٕنٛدۍ حقوٗق پامال، نہ کرو گرٕ واجنہِ ہٕنٛدۍ حقوٗق پامال، نہ کرو بیٚنٮ۪ن باین ہٕنٛدۍ حقوٗق پامال، نہ کرو رشتہٕ دارن ہٕنٛدۍ حقوٗق پامال، نہ کرو ہمساین ہٕنٛدۍ حقوٗق پامال، اور نہ کرو پروردگار سٕنٛدۍ حقوٗق پامال۔ بے شک، بے شک، انشاءاللہ، ضروٗر۔ اگر سارنٕے حقوٗقن انسان ہمت کرِ، تار دِیس پروردگار، انشاءاللہ۔ رشتہٕ چھُ میٹھان دۄہ کھۄتہٕ، مگر ییٚلہِ حقوٗقن ہٕنٛز گژھِ پاسدٲری۔ وۄنۍ ییٚلہِ دوٚپُن، ہتہٕ حظ وٕنیُک تام 25 ؤری، 30 ؤرین رُچھ وٕنیُک تام مٲلۍ ماجہِ، تِموٕے یوت نہٕ، أمۍ تہِ کٔرنکھ خدمت۔ کینٛہہ ؤری گٔے أمِس تہِ کران خدمت۔ مگر وۄنۍ دَپہِ اِنسان، وۄنۍ آیہِ گرٕ واجِنۍ، وۄنۍ تُلہٕ بہٕ یِمے ژور ترٛکھ، باقٕے ژھٕنو ترٛٲیِتھ۔ تیٚلہِ وۄتھِ فساد، تیٚلہِ وۄتھِ فساد۔ حقوٗقن ہٕنٛز چھےٚ کرٕنۍ پاسدٲری، مگر کم حقوٗق یِم شریعتن دِتۍ۔ بہٕ کرٕ اختصاراً کینٛہہ گُزٲرِشات۔ مردس چھِ خصوٗصی طور ترٛےٚ، پتہٕ چھِ جُزیاتن منٛز تہِ حقوٗق، مگر بٔڑۍ چھِ ترٛےٚ، یِم أزکہِ پٮ۪ٹھٕ نکاح پٮ۪ٹھ گژھن تنویٖر صٲبس پٮ۪ٹھ عٲیِد۔ ترٛےٚ قونوٗن یِم أمِس پٮ۪ٹھ عٲیِد گژھن۔ گۄڈٕنیُک چھُ شریعتن تھوٚومُت حقِ مہر۔ ہیٚچھزیو، ہیٚچھزیو کتھ، بہٕ ترٛاوٕ نہٕ لارٕ پارٕ کینٛہہ۔ شریعتن چھُ گۄڈٕنیتھ ووٚنمُت کیٛاہ؟ حقِ مہر۔ یہِ چھُ دۄن صوٗرتن منٛز آسان۔ یہِ چھُ آسان معجل تہِ، یہِ چھُ آسان موجل تہِ۔ خیال تھٲیزیو، زُپن ونٛدس ہیٚچھزیو کتھ۔ معجل گوٚو یہِ ادا کرو، موجل گوٚو یہِ نہٕ ادا روزِ، یہِ بقایات روزِ۔ أڑن چھِ روزان کُنہِ ساتہٕ بقایات تہِ، آز چھُنہٕ روزان۔ آز چھِ ونان، ہے بقایات تھاوہو، پتہٕ دپان تتہِ تِم، ہے یِمو شِکس لدو تھوو بقایات۔ عام طور، مگر یاد گژھِ تھاوُن، اتھ منٛز چھُ لذت اگر بقایات روزِ۔ یہِ چھُنہٕ مےٚ تھوومُت یہِ قونوٗن بنٲوِتھ کینٛہہ، یہِ بنوو تٔمۍ کائناتٕکۍ پیغمبرن، ییٚمۍ نازنیٖن پیغمبرن دُنیاہس ییٚتہِ اعلان کوٚر، فرمووُن، اے لوٗکو، انا ابو البنات، رسوٗلِ خدا چھُ کورِ مول۔ سبحان اللہ۔ یُتھ کورِ مول کرِ کورِ ہٕنٛدِس حقس اندر گاٹُک فٲصلہٕ۔ بہٕ وَنہٕ، یہِ موجل کَتھ چھِ وَنان، یُس بقایات روزان چھِ۔ اگر یہِ کَتھ کورِ مالٮ۪ن فِکرِ تَرِ، سٲری کَرَن کوٗشِش، أڑَن گوٚژھ بقایاتٕے روزُن۔ أسۍ چھِ لیکھان، مہر لیوٚکھ اَسہِ وٕنکیٚنَس، یہِ أسۍ لیکھان چھِ، اَتھ چھِ أسۍ سۭتۍ سۭتۍ لیکھان سِکہ رائج الوقت۔ ہَتھ حظ رۄپیَس 2 لَچھ چھِ، مگر یہِ حظ چھِ آز لَوان، أزکہِ ڈیٹ چھِ یِم 2 لَچھ لَوان۔ سمجھ چھُوا یِوان؟ برونٛٹھس ٲسۍ یتھ قۭمتھ بدل، برونٛٹھس آسہِ یتھ قۭمتھ، اتھ چھُ قۭمتھ چینج گژھان۔ موجل چھُ امہِ موٗجوٗب أسۍ آسان بقایا۔ اگر کُنہِ وِزن مہراز یا لڑکہٕ موت چھُ انسانس نزدیٖک، فَإِذَا جَاءَ أَجَلُهُمْ لَا يَسْتَأْخِرُونَ سَاعَةً وَلَا يَسْتَقْدِمُونَ۔ پروردگار کریم فرماوان، ییٚلہِ پیام اجل یِیہِ، یہِ چھُ پننِس وقتس پٮ۪ٹھ واتان، نہ اکھ ژیوٗہ پتھ، نہ اکھ ژیوٗہ۔ آز چھِ أسۍ وٕچھان دۄہے سوشل میڈیاہس پٮ۪ٹھ، ہے فلان جوان اوس، اوٚتانۍ اوس مےٚ سۭتۍ کلام کران، یوکُن درٛاو اکھ ہارٹ اٹیک تہٕ مۄکلیو۔ انا للہ و انا الیہ راجعون۔ پزر چھا حظ؟ بالکل صحیح۔ کانٛہہ تہِ جوان، کانٛہہ تہِ خانٛدر کٔرِتھ جوان، جوانا کانٛہہ چھُ، أمِس زایہِ بچہِ زٕ تہِ، اکھ بچہِ چھُس یا زٕ چھِس، بیٚیہِ چھَس گرٕ واجِنۍ، مول تہِ چھُس، موج تہِ چھَس، بٲے تہِ چھِ، رشتہٕ دار تہِ چھِ۔ منٛزس زن گوٚو أمِس جوانس کینٛہہ، اللہ تعالیٰ کٔرِن سارنٕے پنٕنۍ حفاظت۔ أمِس زن گوٚو أمِس جوانس کینٛہہ، یہِ زن گُزریو۔ مول چھُ موٗجوٗدٕے، مول چھُ وُنہِ موٗجوٗدٕے۔ وَن حظ، شریعت مُطٲبِق، قونوٗن مُطٲبِق کیٛاہ چھُ یِمن گژھان؟ یِم بچہِ چھِ گژھان أزٕل، یہِ گرٕ واجِنۍ چھِ گژھان أزٕل أمۍ سٕنٛز۔ شریعتن چھُ اَسہِ یہِ دوٚپمُت، أمِس مٲلِس چھِنہٕ آن ہیوٗمینِٹیرین گراؤنڈس، انسانیت کہِ اعتبار ہیٚکہِ یِمن دِتھ کینٛہہ۔ اگر نہٕ دِیَکھ تہِ، أمِس چھَنہٕ پکڑ کِہیٖنۍ۔ مگر بچٲوِتھ کُس ہیٚکہِ وۄنۍ یِمن؟ یِم کیٛاہ سڑکہِ پٮ۪ٹھ بیٚچھِ نا؟ یِمن چھُنہ سیوٚد وۄنۍ بیٚچھُن؟ بچہِ چھِ، جوان چھِ، یِمن موج یا کینٛہہ، یِمن کیٛاہ چھُ؟ یِمن کیٛاہ بنہِ؟ اَتٮ۪تھ اوس بچاوان یِمن، اگر بقایات آسہِ ہے مہر۔ تمہِ ساتن اوس یہِ سِکہ رایج الوقت، یہِ ہیٚکہِ ہے اکھ ڈِمانڈ بٔنِتھ۔ یہِ اوس أہنٛدِس مٲلۍ سُنٛد، أمِس سُنٛد حق، تٔمِس چھُ أہنٛدِ تُرکہٕ منٛز یہِ نکھٕ والُن۔ تۄہہِ چھُوا سمجھ یِوان؟ اہن حظ، اہن حظ، اہن حظ۔ وۄنۍ کوٗتاہ بہتر اوس یہِ؟ بہرحال، اکھ حق چھُ آسان مردس، گۄڈٕنیُک حق، أمِس چھُ خاندارنہِ دیُن مہر۔ یہِ مہر کیٛاہ چھُ کران؟ یہِ چھُ، امہِ سۭتۍ چھُ أمِس حرام بنان حلال۔ أمِس نِش چھُ حرامس گژھان کنورجن، یہِ حرام چھُ حلالس منٛز گژھان تبدیل۔ دوٚیِم چیٖز یُس أمِس شریعتن ووٚن، دوٚپنس، بیٚیہِ چھِ ذِمہٕ دٲری، دوٚیِم حق حظ چھُ لباس۔ أمِس خاندارنہِ زٔٹ وٕچھِنۍ وقتس پٮ۪ٹھ۔ أہنٛدِ خٲطرٕ زَچہِ ہُنٛد انتظام کرُن۔ مگر کوٗر تہِ گژھِ نہٕ یہِ آسٕنۍ اَمہِ اعتبار، وَلہٕ سا مےٚ وٕچھی فلٲنِس، تٔمِس چھُ آز، کالہٕ چھُ اکھ سوٗٹ، پگاہ گژھِ بیٛاکھ، آز چھُ فیشن بدلیومُت، وۄنۍ گژھِ یہِ آسُن، پگاہ گژھِ یہِ آسُن۔ فیشنہٕ مُطٲبِق پرٛٮ۪تھ کُنہِ اعتبار لاگہِ تنازٕ۔ نہ، ضروٗرت مُطٲبِق چھُ أمِس لباس اَنُن، ضروٗرت مُطٲبِق۔ مگر خاندار تہِ گژھِ نہٕ اَتھ منٛز تیٖژ بخیلی کرُن کینٛہہ۔ ہاں؟ ونٛدٕ ووت، سردی چھےٚ، یہِ دَپہِ اوترَے چھُ جوٗنَس منٛز أمِس سرد سوٗٹ اوٚنمُت۔ ونٛدس آسہِ تس مُنٕلۍ پھٮ۪رن اوٚنمُت تہٕ دَپہِ وَلہٕ گژھِ جُلَیَس منٛز تہِ۔ نہ، ضروٗرت مُطٲبِق چھُ أمِس لباس اَنُن۔ یہِ چھَنہٕ أمِس کورِ پانہٕ اَننٕچ ذِمہٕ دٲری کینٛہہ، یہِ چھِ أہنٛدِس خاندارس۔ کۭژاہ چیٖز گٔے؟ ترٛیٚیِم فرموو شریعتن نان و نفقہ۔ یہِ چھےٚ کھیٛاوٕنۍ تہٕ چاوٕنۍ۔ نانہٕ کباب نہٕ کینٛہہ، بلکہِ یہِ پانہٕ کھٮ۪وان چھُکھ، یہِ پانہٕ کھٮ۪وان چھُکھ، تی چھِ یہِ تہِ کھیٛاوٕنۍ۔ از چھِ یہِ ضروٗرت، کیٛازِ یہِ کتھ پیٚیہِ ونٕنۍ امہِ غرضہٕ، یہِ پانہٕ کھٮ۪وان چھُکھ تمہِ اعتبار۔ کیٛازِ بیشتر چھِ وٕنکیٚس جوان کران کٲم، صُبحنس درٛاے مٔزوٗرِ، ڈیوٹی درٛاے، کامہِ درٛاے، دُکانس پٮ۪ٹھ درٛاے، بزنس کرنہِ درٛاے، ہا، گرِ نہٕ تُلان بتہٕ تہِ کِہیٖنۍ، خاندارِنۍ آسان پریشان دۄہس، دپان، اسہِ چھُ از خاندار گوٚمُت فاقے۔ سُہ آسان ہوٹلس پٮ۪ٹھ 1500 تٔمۍ کھٮ۪مٕتۍ تُجہِ۔ سمجھ چھُوا یِوان؟ اورٕ ییٚلہِ یِوان، تتہِ دوستن سۭتۍ آسان کباب کھٮ۪وان۔ اورٕ ییٚلہِ گرٕ یِوان، گرِکٮ۪ن دپان چھُکھ، نہ، نہ، سبزی ٲسِو رنان، مازس چھےٚ بٮ۪مٲرۍ، امہِ سۭتۍ چھُ فیٹس گژھان، امہِ سۭتۍ چھُ پراسٹیٹ گژھان۔ گرِ ہوا پرہیز، کٕہٕنٛدِ موٗجوٗب؟ نہ، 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 یہِ چھُنہٕ یِتھ پٲٹھۍ۔ بلکہ یہ جو خود کھاتا ہے، أمِس چھِ خاندارِنۍ تتھ شریٖک تھاوٕنۍ۔ أمۍ کھیوٚو نا حق أمۍ سٕنٛز خاندارنہِ ہُنٛد۔ اگر یہِ پانہٕ کھٮ۪وان چھُ نیٚبرٕ اصل پٲٹھۍ اور گرِ چھُ چلاوان بیٛاکھ قانوٗن، یہِ چھُ تیٚلہِ حق کھٮ۪وان۔ ٹاٹھیو عزیٖزو، امہِ اعتبار تہِ چھُ خیال تھاوُن۔ ییٚتہِ خاندار سٕنٛدٮ۪ن حقوٗقن ہٕنٛز کتھ کرو، تتہِ چھِ کورٮ۪ن ہٕنٛدٮ۪ن حقوٗقن ہٕنٛز تہِ کتھ کرٕنۍ۔ یہِ چھُنہٕ أکسٕے اندس کینٛہہ، بلکہِ یِم چھِ پوتُر برابر رٔٹِتھ۔ کائناتُک نبی۔